السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين وبه نستعين، الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، أما بعد. آية الكرسي يمكي تريم درس شو آيسي بتمس درس اندر كريو آيسي بيان الحي. الحي نش کیا چھ مراد، اور یہ زانن کہ اللہ سبحانہ و تعالی سن اخ ناو چھ الحی، ام سیت کیا اثر گسانی زندگی پٹھ پیون. آز کرو اس ویسنی القیومس، القیوم القیوم مطلب چھ یس قیم چھ پانے بنفسی ہی، والقائم لغیره یس قائم چھ بذاتہ بنفسہ پانے، اور یس باقین قائم تھون وول چھ. اس انسان اس مخلوق اس چھ قائم پانے کی، اس چھ قائم تھون وول کس اللہ سبحانہ و تعالی، مگر رب سنی ذات چھن کہیں تی قائم تھون وول. المتزمل صفت القیومیہ ات القیومس منچ تم سنز وصف بیان آمد کرن قیومیہ باقی رز روزن وول، اس پان چھ باقی تو باقین چھ باقی تھون وول، یل کہن آسی تے روز باقی کس اللہ سبحانہ و تعالی. لکھا ابن کثیر رحمہ اللہ تعالی القیومس متعلق ونن هو القیم لغیره یس باقین چھ قیم تھون وول. فجمیع الموجودات مفتقرۃ الیہ باقی یم تی موجودات چھ کائنات اس اندر تم چھ محتاج اللہ سبحانہ و تعالی سن. وہو غنی عنہا رب چھ تم نش بے نیاز، باقی ہکن بے نیاز رب سنی ذات اس نش گسیت کیں، مگر رب چھ تم نش بے نیاز. ولا قوام لہا بدون امرہ تم سن حکم ورائی ہکن کہن تی دنیا اس موجودات قائم گسیت. لکھا ابن القیم رحمہ اللہ هو الذي قام بنفسه قيوم مطلب بو يس پانے بنفسه چھ قائم. فلم يحتج الى احد تمی چھن کانسن ضرورت، اگر نے مالک تے آسن تمی چھن مالکن ہن تے ضرورت یہ کائنات یہ مخلوق باقی تھونے خاطر. وقام كل شيء به پرت کان چیز چھ قائم تم سنی ذات سے. فكل ما سواه محتاج اليه بالذات باقی یم تی چھ تمن چھ اللہ سبحانہ و تعالی سن ضرورت. لکھن شیخ ناصر السعدی رحمہ اللہ القیوم القائم بنفسہ امیک مطلب گو یس پانے چھ قائم. القیوم لأہل السماوات والارض یس آسمان و زمین اس مز یم تی روزن ول چھ تمن چھ قائم تھون وول. القائم بتدبیرہم کت پر چھ یمن قائم تھون وول پن تدبیرو سیت. و ارزاقہم بے رزق دن سیت. و جمیع احوالہم باقی ہن تمام حالات قائم و دائم تھون سیت. گو یس اسم چھ ربس القیوم اخ ناو چھ تمس اللہ، بیاخ ناو چھس الحی، بیاخ ناو چھس القیوم، یس یہ ناو چھ ات چھ عظیم شان. لیکن ابن ابی العز الحنفی رحمہ اللہ لیکن و اما القیوم روز سوال قیوم فہو متضمن کمال و گنائی و کمال و قدرتی ہی اخ ناو سے اندر چھ ایسی یہ چیز طرح فکری کہ اللہ سبحانہ و تعالی چھ کامل درج زاد اس بے نیاز، کامل درج زاد اس قدرت واجن چھ. فَإِنَّهُ الْقَائِمُ بِنَفْسِهِ تِكَيْ سُو چھ پانے قائم. فَلَا يَحْتَاجُ إِلَى غَيْرِهِ بِوَجْهٍ مِنَ الْوُجُوهِ کن تے طریق بنو نا اس کی رب بس چھ کنسی مخلوق کی ضرورت یہ کائنات چلاو نا خطر. المقیم لغیره اس باقین چھو قائم تھون وول. فلا قیام لغیره الا بی اقامته اگر نے رب سن ذات آسی یہ کائنات امیک وجود دی روزنا. اگر اس وچھو قرآن نس اندر چھ وارہن جائن ات قیوم اس متعلق آمد بیان کر، جیسے اللہ سبحانہ و تعالی بیان کرن اولم یرو الی الطیر کیا یہ مولو کوشن ہز امیس وڈوینی جانور اس کن وشمت. فوقہم یس یمن ہیر کن چھ وڈو کران. صافات و یکبزن یہ چھ پنن پرنی اس پوئی تھوان
ییٚلہِ یہِ ہواہَس منٛز وٕڑو چھُ کران تَمہِ ساتہٕ چھُ یِمن پَرُن کیاہ دِوان گِلن تہِ دِوان وٕڑوٕ وِزِ. مگر أتی چھُ یہِ وٕڑوُن جانور تھاوان مٔنٛزۍ یِتھ پٲٹھۍ یِم, یعنی یِمن چھُنہٕ یہِ کیاہ دِوان موٗمینٹ دِوان کیٚنٛہہ, حرکت دِوان کیٚنٛہہ, مگر توتہِ چھُ یہِ روزان وٕڑوُن جانور کَتٮ۪تھ آسمان تَتھ, جیسے گانٹھ وغیرہ چھِ. وۄنۍ یَک بِزنہٕ ما یِم سِکھُن نہ اِلا رحمان, کُس چھُ سُہ یُس أمِس یہِ طاقت دِوان چھُ کہِ یہِ وٕڑوُن جانور چھُ ہٮ۪کان یِمن پَرن دۄن یِکوَٹے رُکنٲیِتھ, اَمہِ پَتہٕ چھُ وٕڑو تہِ کران. اِلا رحمان, رحمانس وَرٲے چھُنہٕ یہِ کانٛہہ تہِ ذات. اِنَّهُ بِكُلِّ شَيْءٍ بَصِيرٌ, بے شک سُہ رب العالمین چھُ پرٛٮ۪تھ کُنہِ چیٖزُک وٕچھن وول. اللہ سبحانہ وتعالیٰ کران سورتو یاسیٖنَس منٛز اَسہِ واریاہَن آیاتَن اَندَر پَنٕنہِ یہِ قیوٗمیتُک اِظہار. رۄب کَران بیان وَالشَّمْسُ تَجْرِی, آفتاب سُہ چھُ پَکان, لِمُسْتَقَرٍّ لَهَا, تَتھ چھُ اَکھ پَنُن ایٚکسِز, پَنُن اَکھ وَتھ یَپٲرۍ سُہ گَشت کَران چھُ. ذَلِكَ لَهَا ذَلِكَ تَقْدِيرُ الْعَزِيزِ الْعَلِيمِ, یُس یہِ آفتاب کَر کھَژُن, کَر سُہ لوسہِ اور کۭتِس کالَس نَژِ, کَر گژھِ ؤری مُکمل, یہِ سورُے چیٖز چھُ تٔمۍ سٕنٛدِ طرفہٕ یُس عزیٖز تہٕ علیٖم چھُ, یُس غالِب چھُ, ییٚمِس پٮ۪ٹھ نہٕ کانٛہہ ہیٚکہِ غلبہٕ اِختیار کٔرِتھ, اَلقدیٖر ییٚمِس پوٗرٕ قُدرَت چھِ, العلیٖم یُس علمہٕ وول چھُ. اَمہِ پَتہٕ رۄب کَران زوٗنہِ مُتعلِق بیان, وَالْقَمَرُ قَدَّرْنَاهُ مَنَازِلَ, یِتھَے کٔنۍ چھِ اَسہِ زوٗنہِ تھوٚمُت یہِ ٹایم مُقرر, تِکیٛازِ کہِ زوٗن کَر گژھِ مُکمل, یہِ گژھِ ہا زوٗن, یہِ رٮ۪تھ گژھِ ہا اَمہِ سۭتۍ پَتہٕ مُکمل 30 دۄہ کِنہٕ 30 دۄہ. رۄب کَر مےٚ مَنازِلَ حَتَّى عَادَ كَالْعُرْجُونِ الْقَدِيمِ, یہاں تہ کہِ اَتھ زوٗنہِ چھُ پَتہٕ گژھان الْعُرْجُونِ الْقَدِيمِ, چھِ وَنان کھٔزٕر کُل, تَمِچ لٔنٛڈ, سۄ لٔنٛڈ یَتھ پٮ۪ٹھ کیٚنٛہہ کھٔزٕر چھِ آسان مگر زٲیِج آسان, اور سُہ آسان واریاہ باریٖک. ییٚلہِ ژٔنٛدٕر أسۍ وٕچھان چھِ, ژۄدٲہِمہِ زوٗن چھِ وَنان بَدٕر, یۄس واریاہ بٔڑ زوٗن چھِ آسان. پَتہٕ چھُ دۄہ دۄہ گژھان یہِ زوٗن چھِ کَم کَم گژھان, اور اَمہِ پَتہٕ چھُ یہِ بَنان کرٛیٖسٮ۪نٛٹ, بَنان چھُ یہِ لۄکُٹ اَکھ ژٔنٛدٕر چھُ بَنان, پَتہٕ چھُ یہِ وَہ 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 گژھان, یہِ وَہ وَہ گژھان غٲبٕے حظ, یہِ چھُ بَنان اَکھ لٔکیٖرہِ چھِ یہِ بَنان. اَتھ چھُ اللہ سبحانہ وتعالیٰ کَل اُرجوٗن الْقَدِیم, یہِ کیٛازِ دِژ رۄبَن مِثال, یہِ دِژٕن اَمہِ موٗجوٗب مِثال تِکیٛازِ کہِ یِمَن عربٕکٮ۪ن اوس یِمَن کھٔزرٕ کُلٮ۪ن ہُنٛد واریاہ علم, یِمن دِژٕکھ یِہے مِثال. اگر اَسہِ خٲطرٕ اولیٖن یہِ قرآن آسہِ ہے نٲزِل آمُت کرنہٕ یَتھ قومَس منٛز, اور ییٚمہِ قوم منٛز آسن پیغمبر, تیٚلہِ یی ہے اَسہِ سۄے مِثال بیان کرنہٕ یۄس سٲنِس زندگی سۭتۍ کیاہ تھاوان چھےٚ تعلُق. کَل اُرجوٗن الْقَدِیم, اَتھ ہیٚکِو تُہۍ فوٹو تہِ وٕچھِتھ کہِ الْاُرجوٗن الْقَدِیم کَتھ چھِ وَنان. رۄب کران بیان لَشَمْسُ یَنبَغِی لَهَا أَن تُدْرِكَ الْقَمَرَ وَلَا اللَّيْلُ سَابِقُ النَّهَارِ وَكُلٌّ فِي فَلَكٍ يَسْبَحُونَ, چھُنہٕ آفتابَس اِجازت کہِ سُہ ہیٚکہِ زوٗنہِ اِدراک کٔرِتھ. یہِ زوٗن تہٕ آفتاب چھا مِلان پانہٕ ؤنۍ, یِم چھا پانہٕ ؤنۍ پَنٕنِس مدارَس منٛز دٲخِل گژھان؟ نہ. رۄب کران بیان نہ ہیٚکہِ وَلَا اللَّيْلُ سَابِقُ النَّهَارِ, نہ ہیٚکہِ راتھ دۄہَس برونٛہہ یِتھ. اَتھ چھُ پَنُن اَکھ مدار, پَنُن اَکھ وقت, راتھ چھِ پَنٕنِس أکِس مُقرر وقتَس پٮ۪ٹھ یِوان, اور دۄہ اَمہِ پَتہٕ چھُ یِوان روشنی أکِس مُقرر وقتَس پٮ۪ٹھ. وَکُلُّ فِی فَلَکٍ یَسْبَحُونَ, پرٛٮ۪تھ کانٛہہ یُس تہِ ہیٚرِ آسمانَس اَندَر چھُ سُہ چھُ ژھانٛٹھ وایان. اگر أسۍ وٕچھو برونٛہہ ٲسۍ وَنان کہِ سٲری چیٖز چھِ دُنیاہَس منٛز نَژان, مگر یہِ نَژنٕچ کیفیت کیٛاہ چھِ یہِ کَرے نہٕ کٲنٛسہِ بیان. رۄب چھُ گۄڈَے بیان کَران وَکُلُّ فِی فَلَکٍ یَسْبَحُونَ, ہر کانٛہہ چیٖز ہیٚرِ چھُ سُہ چھُ ژھانٛٹھ وایان. یَسْبَحُونَ گٔے ژھانٛٹھ وایِن. رۄب کَران برونٛہہ کُن بیان وَآیَتُ لَہُمْ, اور تِہِنٛدِ خٲطرٕ چھِ آیَت. یِم سارے یِم نِشٲنی کیٛاہ چھِ, اگر تُہۍ تفسیٖر یِمَن آیاتَن ہُنٛد وٕچھِو, یِم چھِ سارے اَسہِ وَنان توحیٖدَس مُتعلِق. یعنی ییٚمۍ یہِ زوٗن بَنو, ییٚمۍ یہِ آفتاب بَنو, سُے چھُ مُستحقی تٔمۍ سٕنٛز یہِ عبادت کَرُن. وَآیَتُ لَہُمْ, یِہِنٛدِ خٲطرٕ یِم اِنکار کَرَن وٲلۍ چھِ, یِہِنٛدِ خٲطرٕ چھےٚ نِشٲنی اَنَّا حَمَلْنَا ذُرِّیَّتَهُمْ فِی الْفُلْکِ الْمَشْحُونِ. ییٚمہِ ساتہٕ یہِ چھُ اللہ سبحانہ و تعالیٰ تذکر کران نوح علیہ الصلوۃ والسلامَس مُتعلِق کہِ اَسہِ سۄ کھٲج, یِہٕنٛزٕے ضروٗریت یُس سون دوٚیِم جدِ امجِد چھُ, تِکیٛازِ آدم علیہ الصلوۃ والسلامَس تہٕ بیٚیہِ نوح علیہ الصلوۃ والسلامَس ٲس پانہٕ ؤنۍ 1000 ؤری فرق, اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ طوٗفان آو, سٲلاب آو, یِم تَتھ نایہِ اَندَر تَمہِ ساتہٕ گٔے سوار, تِمَے ٲسۍ بَچے.
گو در اصل سون دویم جج امجد کام چی تیل مائی حضرت نوح علیہ الصلوۃ والسلام رب کران بیان یہند خاطر چھ نشانی ایسا کھزی کھڑی ضروریت فل فلک المشحون تت نائی اندر اس بریت اس یت اندر پرت کن مخلوق جور اس وخلقنا لهم من مثله ما يرقبون اللہ سبحانہ و تعالی بیان کران سکو ذات چھ یمین خاطر یہ ناو بنو امک چیز تھین تیار کل ایستن لکر ایستن یا باقی چیز یتیم پت کھسان اور ام پتہ واتان بیکستان گو ام سات کم چیزن بچیم سوس ناو یت اندر ام سوار گئی و ان نشا اگر اس یس ہو نگری کو ہم اس ہکو کم ڈبوئی آبس اندر فلا سری کھلا ہم یمن اس نے کان تی ام سات بچاو من وول ولا هم ينقذون نو یہن ام مز بچاو نو یہ یمن کا مددگار الا رحمتا منا سوائے یو سن رحمت و متاعا الی حین بے سن محلت اکس مقرر وقت استان یمن آیاتن اندر شو اللہ تعالیٰ پن قیومیت بیان کرن کش چو سا ذات یم یہ انسان سے نسل تھو قائم و دائم یم امسات یم نائی اندر بچے یم یہ آفتاب چو تھو مت قائم یم یہ زون تھو مت چھ قائم یم سری مخلوق چو قائم تھے یم سری چھ تشریح کرن ات قیوم کس ناوس اگر اس یہ قیوم طور فکر ام سب کیا گو سنس ایمانس پر اثر کن نمبر اکھ اس گئی رب سن تیلے رب سن ذات سے محبت تھا ہوئی تیم سن تیری بیان کر تیم سن عظمت گس ایسی نمبر ز اس گو سی فکر تارن مکمل طاقت تو قوت شا اللہ سبحانہ وتعالی باقی دنیا سے اندر سے تمام فقیر تو محتاج اور تمام من چھ ضرورت اللہ سبحانہ وتعالی سن ترین اس طرح فکری کی یم سات مدد آئیسی منگن یا مصیبت وز آئیس مدد منگن تم سات پز رب سن دربار رٹن اس اور ام پت پزن مخلوقن سے رشتہ تم تعلقات ختم کریں تکیاز کی مخلوق شو ہمیشہ کمزور تم چھ پان محتاج تم کس پوٹ حکن بیکس انسانس مدد کرت سوریم چیز یس ابن القیم بیان کو رحمہ اللہ دبن القیوم یس پرت کن چیز چھ باقی تھون وول چاہے سو فرما بردار چھا چاہے سو نافرمان چھا دنیا من چھ لوک نافرمان چھ رب سن مگر تمن تہ اللہ تعالیٰ باقی تھوان زندہ تھوان دپان تم سن قیومیت کسا آس تمس انسانس خاطر اس رب سن محبت آس کران یا یمس سن رب آس محبت تھوان یس تم سن آثارن پر پکان آس اور تمس کوتا آس راضی اللہ سبحانہ و تعالی اور تم سن کوتا نگہبان آس اللہ سبحانہ و تعالی اور تم سن کوتا آس رب مددگار اور ہادی یس تم سن فرما بردار آس یہ گو گرن چھ اللہ سبحانہ و تعالی قائم و دائم تھوان یم نافرمان یل تمن چھ قائم و دائم تھوان یس ون فرما بردار چھ تمس کوتا قائم و دائم تھے اللہ سبحانہ و تعالی پنچم چیز سو گو خوف رب سن ذات مراقبت کہ اللہ سبحانہ و تعالی چھ پرت کن چیز پر قائم اور سو چھ پرت کن چیز نگہبان سو چھ حافظ تمام لکن ہند اعمال تمس نش کہیں تہ چیز مخفی یوس قیوم اللہ لا الہ الا ہو الحی القیوم کیا گو امیک مطلب ہے اللہ لا الہ الا ہو چھن تمس ورے کان تہ معبود برحق الحی یس زند چھ القیوم یس پان چھ باقی باقین چھ باقی تھون وول لا تاخذہ سنۃ ولا نوم اجت آو گڈنت لفظ سنۃ گئی زامن لا تاخذہ سنۃ چھن تم زامن یوان ولا نوم نچس نندر یوان اللہ سبحانہ و تعالی سن یہ بیان کرن لا تاخذہ سنۃ ولا نوم نندر بروش عام طور زامن یوان پت چھ نندر یوان مگر کینسن لوکن چھن زامن یوان کین تم ڈائریکٹ نندر یوان لکھا ابن کثیر ومن تمام القیومیہ رب سن پور قیوم آسن سگو کہ انہ لا یعتریہ سنۃ ولا نوم کہ تمس چھ زامن تہ یوان نہ یوان نندر یوان یمس نندر یی یا زامن یی یہ کمچ علامت
نندر کیا انسان سیمان تھکاوٹ ست امیک مطلب گو اللہ سبحانہ و تعالی چھ نہ یہ کائنات چلاون اندر تھکان کی نعوذ باللہ نہ تمس آرام ضرورت گو اللہ سبحانہ و تعالی چھ کن قسم نقص تاز نندر نقص زامن ان کیا نقص امیک مطلب گو سہ ربز رب العالمین چھ مخلوق نی زہن تہول کر اختیار مطلب اکس وقت تکس کم سے کم وقت اندر تن مخلوق اللہ سبحانہ و تعالی سند حکم نش نبر کی تاز تمس زامن نس نندر ات تر فکر کہ تم سن ہائی آسون کمال درجہ اس زند مگر ات نقص کت پہ اس تھکان اور ام بچہ آرام کر گو سنس زندہ آسنس تو رب سندہ آسنس فرق اس تائم رب چھ قائم تھون وول مگر سنس قائم آسنس تو رب سنس قائم آسنس فرق لکھا ابن عاشور ابن عاشور مشہور مفسر قرآن یم تفسیر لکھ اس بلاغتس پہ زبردست تفسیر دپان ات اندر ات آیتس اندر نفی کرن رب سنس نہ زامن نہ نندر یہ یت چیزس دیوان تحقیق کہ اللہ تعالیٰ سند خاطر حیات کمال درجہ اور تم سند تدابیر دوام یعنی رب سن حکم ہمیشہ یہ نی کہ تم سند حکم نبر آس کن وقت یہ کائنات نبر اور ام پتہ کران بیان دپان ام سی گو یہ ثابت کہ ربس کمال درجہ علم تاز نندر ان زامن موتس مشابہ یمس انسانس نندر یہ یمس انسانس زامن یہ موتس قریب تاز اس دعا پران یم سات آرام تراؤن کیا پران دعا اس اللہم بسمک اموت واحیا بس یہ اقرار کران کہ رب چان ناو سس مران اور چان ناو سس پہ کیا بیدار زندہ اور نندر مشواریا اشخاص مو انتقال تہ کور اور نندر مچ انسان غافل روزان دپان یم موتس مشابہ پس یس نندر وول سنز زندگی ات مچ امس زندگی مگر کمزور ضعیف تاز کہ نندر وول ہیکہ نہ نظام چلائت کی اگر نندر پی سہ ہیکہ نہ کہیں تم کر نہ تم سنس علمس مز کانہ چیز روزان یم سات اس نندر پیوان اس کیا معلوم گرس اندر کیا گسان اس کیا معلوم کہ سنس کمرس اندر کیا گو اس کیا معلوم کہ یمن گنٹن اندر کیا چیز گو رونما گو ام سات انسانس احساس ہی ختم گسان وچن اخ انسان چن وچان کی انسان چن بوزان تہ کی اخ انسان چن ہیکان احساس کرت واریاہن چیزن ہند کہین گو اللہ سبحانہ و تعالی سن نش شنگن یہ دلیل کہ تم سن حیات چھ کمال درجہ تم سن قیوم آسن چھ کمال درجہ اور ات اندر چھ قائد دپان کل صفت نفی تاز اس ون لا تاخذہ سنۃ ولا نوم نہ تمس زامن یوان نہ تمس نندر یوان یہ نفی کن یہ اثبات یہ نفی کن نہ گئی تم تمس نہ تمس زامن یوان نہ نندر یت مز تہ نفی آس کل صفت نفی پریت کان سہ وصب یت مز نفی آس یستلزم نفیوہا و اثبات کمال ذاتہا یہ کران لازم کہ یمش نفی آئی کرنے سو گئی نفی مگر تمیک ضد گو ثابت یل ونو اللہ سبحانہ و تعالی چھن نندر کھچان کی اتہ گو ثابت کہ تمس چھن نندر کھچان کی مگر تم سن زندگی چھ کمال درجہ وہ گو اگر اس ونو اس ہیکو پانس متعلق ونت کہ مے چھن نندر کھچان اس مز انسان ہند تحقیق مطابق انسان ہیکہ ڈاین دہن بیدار روزت ڈائے دہ پتہ پہ تمس آٹومیٹکلی نندر یا کرس دماغ پور کام یہ انسان سہ زانا یمس وندر فل وندر گسان اخ انسان امس چھ یہ طاقت کہ امہ علاوہ ہیکہ اخ انسان یہ بیدار روزت ات خاطر ڈاکومینٹری تم بنا انسان ڈائن گنٹن رود اکس ہیلیم بالہ اندر رود سہ اور ام پتہ رود سہ نژان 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 ڈائے دہ بعد پہ تمس اچانک نندر پانے یم سات سہ بیدار گو تم ہی وٹ اتے پہ لگاو گو تحقیق ونان کہ انسان ہیکہ نہ امہ علاوہ کانہہ انسان ہیکہ ترے دہ تہ روزت
مگر غالب چھ یہ ڈاین دہن تامت ہک انسان کنٹرول کرت کھان انسان ہک سہ ہکی اکہ دہ علاوہ پتہ کر کنٹرول کی مگر اللہ سبحانہ و تعالیٰ خطر یہ ونان تمس نندر کی زامن کی گئی نفی مگر ات گو ثابت کیا تم زندگی کیا کمال درجہ تم سن قیوم آسن کمال درجک اللہ سبحانہ و تعالیٰ واحد جائن بیان کران جیسے ولا یظلم ربک احدا تہد رب چھ پہ ظلم کران کیا گو ثابت رب چھ کمال درجک عدل و انصاف کرن وول رب ونا وما مسنا من لغوب اس بنو آسمان زمین کزن دہن اندر شین دہن اندر وما مسنا من لغوب یم چھا ونا نصارا ونان کی رب تھوک اکس دہس توائی تھون تر دہس پتہ چھٹی اس بائبل غالباً گوڈنچ آیت چھ ربن سا کور شین دہن تو شین راتن اندر یہ آسمان زمین پود اور اکس دہس کرن پتہ نعوذ باللہ تھوک تو کیا کرن ریسٹ رب کیا ونا وما مسنا من لغوب اس گئی بلنک آف آئی تی ونان یعنی اس گو نائ تی گئی نس تھی ونان کہ تھک نعوذ باللہ ام سب کیا گو ثابت رب سنز قدرت چھ کمال درجش لا یعزب عنہ مثقال ذرۃ فی السماوات ولا فی الارض چھن تم سنی بادشاہت نبر اخ ذر تہ ذر کت ونان عربی کت ذر ونان عربک ونان ذر ری سو ری یس وزچ کلر آز وزر رنگ امس ریو اندر وزر رنگ امس آس ساروی کھو لکٹ ری ذرس ونان تک ذرس ونان یم سات اس وچان دور آسان تک لکٹ مکٹ زد آسان اپر آفتاب پہ تم ڈسٹ پارٹیکل آسان کیا اکس لائن مز پکرس ونان ذرا اور ازکس دورس مز ذرا ونان ایٹمس یا ام کھت کیا بنمس حصس تک تر دورس مس ایٹم وغیرہ اگر آج ایٹم بون تین چیز تک یہ ون ذرا ات برابر تن آسمان و زمینس اندر رب سن بادشاہت اندر نبر یہ کیا کر ثابت کہ تم سن علم کمال درجہ یہ اللہ تعالیٰ نفی کر مگر ام سب کیا ثابت کمال یہ کن لا تاخذہ سنۃ ولا نوم نہ تمس زامن نس نندر ات کیا طور فکر تم زندگی کمال درجش اور تم سومیت کیا کمال درجش رب ونان وما کان اللہ لیعجزہ من شیء فی السماوات ولا فی الارض انہ کان علیما قدیرا چھن کان کائنات اندر اس ربس کر آسمان و زمینس اندر کن چیز کی کرنش عاجز کمزور بے شک سو اللہ سبحانہ و تعالی علم وول تو بیٚیہِ قدرت وول ام تل کیا تر اس فکر اللہ تعالیٰ کہین تجز کران وول تک رب قادر عاجز پریت کم ہن انسان پانے کرت کی اگر اس مکان وچو پانس بنا سارے کام ہیکو کرت اگر سہ پان انجینئر مگر باقی کام ہیکک نہ کرت اگر سہ دسل چھان کم ما زانک باقی کام ما زانک سہ انسان عاجز کمزور یہ مکمل کی مگر رب سن ذات مکمل ذات لکھا ابن حسین رحمہ اللہ تعالی یم سات اللہ سبحانہ و تعالیٰ ہن یمش نفی کر کہ ساری عاجز عاجز یعنی دنیا مز ہک کان ربس عاجز کرت ات تر فکر رب سن علم کمال درجک اور قدرتک اور سہ قدیر تک رب انہ کان علیما قدیرا یس نندر نندر تمو صفات اندر یس ونان نقصک صفت یم نش اللہ سبحانہ و تعالیٰ مبرہ تو پاک اکس حدیث مز فرمو نبی صلی اللہ علیہ وسلم ان اللہ لا ینام رب چھ شنگان ولا یمگی لہو ان ینام نہ تم سند خطر شایا نشان کہ سہ کیا شنگ ربس چھ نندر یمس نہ نندر یی سہ چھ عبادتس لائق یمس نندر اس سہ ما چھ عبادتس لائق اتھے کن یم مخلوق تم چھ محتاج نندر ہند کیا تم من چھ کمزوری تب ونا علماء فہو یحتاج للنوم للاستراحه اس چھ نندر امے موجوب کران تاکہ اس مل راحت انسان چھ دہس مزدور تھوکمت آسان پتہ نندر گنٹ کی کران امس کیا ملان راحت صبح آسان بیے فٹ ام پہ وقتان تو گسان کان امے موجوب یم اہل الجنت جنتی تم ما تھکاوٹ ست کہین تین توائی نندر کہین کتہ جنتس مجھ نندر ونا علماء کانوا لا ینامون تک آسان تم شنگت تاز کہ یہ تھکن یہ دنیا مز جنتس مز آ تھکن
یِتھے کٔنۍ اتھ منٛز کیاہ چھِ حکمت کہِ رۄبن ووٚن گۄڈٕنیٚتھ زامن پتہٕ ووٚنُن نِندٕر، تِکیازِ زامن ییٚلہِ آیہِ أمۍ تیٚلہِ توٚر وۄنۍ فِکرِ پتہٕ یی نِندٕر تہِ. تُہۍ چھُو اکھ آیتس پٮ۪ٹھ کٔرِو غور، لا تاخذوہ سِنۃن، نہ چھُ رۄبس یِوان زامن ولا نوم، نہ چھس یِوان نِندٕر. اگر دۄیو منٛز اکوے چیٖز آیو بیان کرنہٕ یہِ اوس کٲفی. لا تاخذوہ سِنۃن فضلا ان یاخذوہ النوم، تُہۍ چھُوا وَنان تٔمِس چھِ نِندٕر یِوان، تٔمِس چھَنہٕ زامن تامَتھ یِوان، تُہۍ چھُوا نِندٕر وَنان؟ یہِ چھُ اَمیُک مطلب. یعنی تُہۍ چھُوا نِندٕر وَنان تٔمِس چھَنہٕ زامن یِوان، یۄس زامن نِشٲنی چھِ کَمِچ آسان؟ نِندرِ ہِنٛز. تہٕ نِندٕر چھےٚ دوٗر کی بات کہِ تٔمِس یی نِندٕر. یِتھے کٔنۍ وَنان کہِ اَتیتھ سا آو وَننہٕ، اَتہِ آو لا تاخذوہ سِنۃن ولا نوم، دۄیہِ لَٹہِ کیازِ آو وَننہٕ یہِ لا لا؟ اَمہِ موٗجوٗب تِکیازِ وَنان اِبن عاشور بعض لوٗکن چھُ گۄڈٕنیٚتھ کیاہ یِوان زامن، پتہٕ چھِکھ یِوان نِندٕر. مگر بعض لُکن چھُ ڈایریکٹ نِندٕر یِوان اور تِم چھِ گہری نیٖند منٛز یعنی اکھ انسان پیٚوان. تَوے آیہِ یِم دۄنوے چیٖز کیاہ بیان کرنہٕ. اتیتھ چھِ اکھ نصیحت یۄس میانہِ خٲطرٕ تۄہہِ خٲطرٕ چھِ سارنٕے بوزن والٮ۪ن خٲطرٕ چھِ بلیٖغ نصیحت. دَپان اکھ نفر، تٔمۍ سُنٛد دِل گوٚو معلق أکِس بدوی خاتوٗنہِ سۭتۍ، یعنی أکِس مردس گوٚو فریفت أکِس بدوی خاتوٗن پٮ۪ٹھ. بدوی خاتوٗن گٔے سۄ یۄس آسہِ دوٗر دراز أکِس علاقس منٛز روزان، فار فلنٛگ ایریاہس منٛز. اور امہِ پتہٕ اکھ دۄہ گوٚو زہبت ذاتو لتہِ الحاجت لہا، یہِ خاتوٗن آیہِ اکہِ دۄہ أمِس مردس اورے اور امہِ پتہٕ دِژنس دعوت نعوذ باللہ بدکٲری کُن. یہِ مرد اور امہِ پتہٕ گوٚو یہِ اتھ بستی انٛدر وٲتۍ یِم. اَمہِ ساتہٕ اوس راتُک ٹایم، سٲری لُکھ ٲسۍ آرامہٕ ترٲیِتھ. أمۍ خاتوٗن ووٚن أمِس، گۄڈٕ دِ نظر یَتھ بستی اَنٛدر کانٛہہ ما چھُ بیدار. یہِ نفر گوٚو واریاہ خۄش یہِ کلام بوٗزِتھ. أمۍ دوٚپ أمۍ سٕنٛز نعوذ باللہ سۄ غلط یۄس کٲم چھِ سۄ گژھِ أمۍ سٕنٛز پوٗرٕ. دَپان ییٚمہِ ساتہٕ یہِ واپَس آو اور أمۍ ووٚن أمِس کہِ کٕہٕنۍ تہِ چھُنہٕ یُس وٕنکیٚس بیدار چھُ، سٲری چھِ آرامہٕ ترٲیِتھ. اَمہِ پَتہٕ ووٚن أمۍ بدوی خاتوٗن أمِس، ما تقولوا في الله تبارك وتعالى، چون کیاہ رہایہِ ژےٚ رۄب العالمیٖنَس مُتعلِق؟ النائمون هو في هذه الساعة، کیاہ رۄب آسیا وٕنکیٚس آرام ترٲیِتھ؟ لُکھ چھِ سٲری آرام ترٲیِتھ، مگر چٲنۍ راے کیاہ؟ کیاہ رۄب آسیا وٕنکیٚس آرام ترٲیِتھ؟ قال الرجل، یہِ نفر وَنان، ان الله لا ينام ولا تأخذه سنة، رۄبَس نہ چھےٚ یِوان زامنٕے نہ چھُ سُہ شیٚنگان. فقالت المرأة، یہِ خاتوٗن وَنان، ان الذي لم ينم، یُس نہٕ نہ شنٛگان، ولا ينام، نہ تٔمِس زانٛہہ نِندٕر آمٕژ نہ سُہ شنٛگان، ويرانا، بیٚیہِ چھُ سُہ اَسہِ وٕچھان، وإنكان الخلق لا يرون، اگر چھِ مخلوق اَسہِ وٕنکیٚس چھِنہٕ وٕچھان، فذلك اولى ان نخشاه، سُہ چھُ زیادٕ حق تھاوان کہِ تٔمِس کھوژو أسۍ، سُہ چھُ زیادٕ حق تھاوان کہِ تٔمِس کھوژو أسۍ. فتعز الرجل، أمِس نفرس گٔیہِ کَتھ لٔگِتھ دِلَس پٮ۪ٹھ، أمۍ رٔٹ نصیٖحت، وۄنۍ ترکھا ہا، یہِ ترٛٲوٕن أتی، وۄنۍ تابہ خوفن، اور اَمہِ پتہٕ کوٚرُن توبہٕ خوف، مِن اللہ تعالیٰ، رۄب سٕنٛدِ خوف. ولما ماتا، دَپان یہِ شخص أمۍ کوٚر انتقال، رُؤیا فی المنام، أمۍ سُنٛد دیٖدار گوٚو أکِس نفرس خوابس انٛدر. فقیل اللہ، أمِس آو وَننہٕ، ما فعل اللہ بِک، رۄبن کیاہ کوٚر ژےٚ سۭتۍ؟ فقال غفر علی، رۄبن کوٚرُم مغفرت، کیازِ لِکھاو فی مِنہُ و توبتی اِلَے، تِکیازِ بہٕ کھوٗژُس تٔمِس اور مےٚ کوٚر تٔمِس کُن کیٛاہ حظ توبہٕ. اور برابر یہِ شاعر سُنٛد یہِ شعر، و ایزا خلو تبی ریبتن فی ظلمتن، ییٚمہِ ساتہٕ ژٕ کُنہِ ساتہٕ انہِ گٔٹۍ منٛز آسکھ، کٕہٕنۍ آسی نہٕ وٕچھان، و نفسُ دایتُن اِلل اسیانی، اور نفس آسی دعوت دِوان، نفسا کر گۄنہ، ییٚمہِ ساتہٕ ژےٚ کٕہٕنۍ چھِ وٕچھان، کَمرَس منٛز چھُ کُنُے زوٚن، نفس دی دعوت، کر سا گۄنہ، فاستحی من نظر الٰہی وقل لہا، تمہِ ساتہٕ کر حیا اختیار رۄب سٕنٛدِ نظرٕچ اور وَن تتھ نفسس، ان الذی خلق الظلام یرانی، ییٚمۍ یہِ انہِ گٔٹۍ پٲدٕ کٔرم سُہ چھُ مےٚ وٕنکیٚس وٕچھان. گوٚو یہِ چیٖز دی اِنسانس احساس، یہِ لا تاخذوہ سِنۃن ولا نوم، یہِ دی اِنسانس احساس کہِ رۄب چھُ مےٚ ہمیشہٕ وٕچھان. یہِ چیٖز دی اِنسانس احساس کہِ مےٚ چھُنہٕ گۄنہان قریٖب گژھُن کینٛہہ. یہِ چیٖز دی اِنسانس احساس، اگر ژٕ مخلوٗق چھِ مےٚ نِش وٕنکیٚس بے خبر، مگر مےٚ چھُ وٕنکیٚس وٕچھان کُس؟ اللہ سبحانہ و تعالیٰ. امہِ سۭتۍ کیاہ گژھِ اِنسانس؟ امہِ سۭتۍ گژھِ اِنسانس
کہ تمس بڑ تخوا تمس بڑ زہد پرہیزگاری آیت الکرسی آن ہنگ تو منگ ون آیا العظما ساری کھت بڑ آیت قرآن کریم اندر گو ہنگ تو منگ تہ آو ون کہ سو آیت اس اثر تھوان شیطان چلان گو ات تم کلمات تم آثار یم انسانس پہ رٹ بہ نسبت اخ انسان نماز پتہ یہ پاران صرف ورد یوت اللہ لا الہ مگر امس معلوم یہ کیا پاران کیا اتھے کن کھوج تو توے اگر کھان فوق دی کن سات پتہ پتہ آیت الکرسی امس پانس معلوم آسان بہ کیا پاران تو یہ کت کر اثر کمس شخصس اس برہ کن آس تمس کت کر اثر انسانس گھس احساسات آم ات اندر واریاہ تو وچو یہ الحمد للہ تریم درس آیت الکرسی اس اور ام پت گھس تقریباً اخ در یت مز ان شاء اللہ تعالیٰ بیان کرو برہ کن اس ونان شفاعت اللہ سبحانہ و تعالیٰ سن یا محمد رسول اللہ صلی اللہ علیہ وسلم شفاعت من ذا الذی یشفع عندہ الا باذنہ ان شاء اللہ تعالیٰ سہ کرو بیکس درسس مز تو اگر اتھ متعلق کانہہ سوال آس تو ہیکو پرسیت السلام علیکم